یہِ لڑکی کران مےٚ عشق۔ ییٚمہِ سۭتۍ یہِ کَتھ کران، ییٚمِس کھسان شرارت۔ أمِس آسہِ بنان جاے کَتھ۔ أمِس آسہِ سُہ مولہِ پوٚکُن۔ یہِ کران مےٚ عشق۔ یہِ شہرٕ دِوان نظرٕ، یہِ کران مےٚ عشق۔ گۄڈٕ دِوان نظرٕ۔ ہے بوز، یہِ چھِ کرُن گوٚو اِشارٕ۔ أمِس ما چھُ اَسہِ کینٛہہ وَنُن؟ مگر چون چھُنہٕ۔ بہٕ گژھٕ آورٕے۔ مےٚ کیٛاہ دِیِو درٛاو؟ ہیلو۔ ہیلو۔ اوہو، یہِ کیٛاہ بوزان؟ ہے، دۄن بجا۔ ہے، دۄن بجا۔ ہے، دۄن بجا۔ ہے، کیٛاہ چھِ وَنان یہِ؟ کَتھ وَنان، کَتھ وَنان، ژےٚ چھِ یہِ کَتھ؟ ہے، میٛانہِ خۄدایا، مگر میٛٲنۍ اَتہِ کیٛاہ چھُ؟ ہیلو۔ ادھر آؤ۔ ہاں؟ ادھر آؤ۔ آپ کون ہے؟ کون گٔیہِ کون؟ کون گٔیہِ کون؟ کون؟ تم کون ہے؟ کون ہے؟ یہِ چھا اردو کران کِنہٕ انگلش؟ مےٚ دوٚپ، ژےٚ ما ووٚنُتھ مےٚ، ژٕ چھُکھ کوٗر؟ آپ کا تمیز ہے نہیں۔ ہاں؟ آپ کا تمیز ہے نہیں۔ ہاں، آو کرے۔ مطلب، یتھ ووٚنُتھ ژےٚ دِمے تمیٖز۔ پاگل سٕے۔ دَپان مےٚ دِ تمیٖز۔ دَپان یتھ ووٚنُے أمِس دِمہٕ تمیٖز۔ وَلہٕ کمن کمن کھۄژان۔ اچھا، اچھا، come here, come here. میں کہتی ہوں، کم ہیئر۔ ٹھٔہر۔ دَپان نوٗنجن پٲدٕ کر۔ ہے، بہٕ دِمے کھٔج ژےٚ۔ یہِ چھا؟ ہے، یہِ وَنان، دَپان نوٗنجن غلام کاک۔ یہِ کیٛاہ؟ سب سے بڑی کَتھ، اگر ہمیں آپ کے پاس تمیز ہے نہیں، مطلب میں کیا تمیز؟ مطلب کیٛاہ چھُنہٕ تمیٖز کلام کرُن؟ آ، دوٚیِم مےٚ کم ہیئر، دوٚپ مےٚ ژٕ وَن یوٗرۍ۔ ژٕ کوٗتاہ ہیئر چھُ؟ دوٚیِم کیٛاہ چھُ بہٕ کَتھ کران؟ یہِ چھُنہٕ دَپان نوٗنجن ہیئر۔ اوے! کیٛاہ؟ مےٚ دوٚپ، ژٕ ما چھَکھ زٔنی؟ ژٕ دَپ ژےٚ وَن مۄہنیو۔ ژٕ کیٛاہ اردو کران؟ ذرا انگلش کران۔ ہے، آز حظ چھُ ماڈرن زمانہٕ۔ آز چھا ہُتھ پٲٹھۍ کَتھ کران؟ اَسہِ چھِ What is your name? What is your name? دَپان نیم۔ ہے، اَدٕ کیٛاہ پاگلا؟ ہے، دَپان چھِ، ژےٚ کیٛاہ چھُے ناو؟ What is your name? ژےٚ کیٛاہ چھُے ناو؟ او، نیم، ہے، نیم۔ اَدٕ کیٛاہ؟ آ، تُہۍ زَنہِ چھِو پاگل، تُہۍ چھِو واریاہ، واریاہ پاگل زَنہِ۔ تُہۍ چھِو کران ژھانٛڈان نیمہِ، کران گُشتابہٕ، کران اَنہِ، ہے، کیٛاہ زَنہِ؟ مےٚ؟ ژےٚ کیٛاہ ناو؟ مےٚ چون ناو یی مےٚ زیادٕ پسنٛد۔ ژےٚ کیٛاہ؟ دِلشادا۔ دِلشاد۔ اَہَن حظ۔ اچھا، ژٕ وَن، ژےٚ کیٛاہ چھُے ناو؟ او میٛانہِ خۄدایا، ہے، دَپان حظ، میون ناو چھُ دِلشاد۔ گوٚو یہِ کٔرِو چون دِلشاد۔ چلو، thank you very much. مگر ژےٚ ووٚنُے نہٕ پَنُن ناو۔ میون ناو کیٛاہ سا چھُ؟ مےٚ وَنان یَپٲرۍ نیر تہٕ مسالہ، اچھا۔ یَپٲرۍ نیران تہٕ مسالہ۔ بہٕ ییٚلہِ اوترٕ گوس نا یوت لال چوک، تَتہِ پٮ۪ٹھ نیوٗنَس یارَن، تُلُس اوٗرۍ، اَپٲرۍ چھُنہ نِشاط۔ اچھا۔ پَتہٕ ٲس مےٚ بیٛاکھ، مٲنۍتو، سہیلی سۭتۍ۔ دوٚپُن، "یَتہِ کیٛاہ مُشُک یِوان؟" مےٚ دوٚپمَس، "یہِ چھُ ییٚتہِ تُجہِ وول۔ ژٕ کھٮ۪کھا؟" دوٚپُن، "بہٕ چھَس دَپان، گۄڈٕ کھٮ۪مہٕ ہن تُجہِ وول، اَدٕ کھٮ۪مہٕ ہن تُجہِ۔" گوٚو یہِ دیُت وۄنۍ مَزٕ۔ یہِ چھُ تُجَن چھُنہ مُشُک الگ۔ اچھا، اچھا۔ دوٚپُن، "گۄڈٕ کھٮ۪مہٕ ہن بہٕ تُجہِ وول، اَدٕ کھٮ۪مہٕ ہن تُج۔" مگر ہے مسالہ، بہٕ وَنے کَتھ۔ ہے، نا، ہے۔ مےٚ گوٚو سُہ تیوٗتاہ ٹوٹھ، تیوٗتاہ ٹوٹھ۔ کوتاہ؟ پننِس بٲے سٕنٛدِ کھۄتہٕ۔ ہے، چٲنِس بٲیِس کوتاہ؟ تیوٗتاہ۔